دوٚپُن، بہٕ چھُس رب العالمین، مگر سۭتۍ چھُس رحمان تہِ تہٕ رحیم تہِ۔ امے رحمتہٕ موٗجوٗبٕے چھُسکھ بہٕ عالم پالان۔ یہِ رحمتٕے چھِ مےٚ غٲلب، ورنہ یِم مےٚ نافرمان چھِ۔ دُنیہکٮ۪ن انسانن ہُنٛد حال چھُ یہِ، اگر مٲلِس نیٚچوٗ کرِ بے وفٲیی، یہِ چھُ أمِس ژھٕنان پننہِ گرٕ منٛزے دفع کٔرِتھ۔ اگر استادس نِش کانٛہہ سکوٗلس منٛز شاگرد غلطی کرِ، نافرمٲنی کرِ، اس کا خارجہ کر دیتا ہے۔ یِتھے پٲٹھۍ کُنہِ ڈپارٹمنٹس منٛز کٲنٛسہِ کٔر، نکال دو اس کو۔ مگر رب دپان، یہ میری رحمت ہی کا معاملہ ہے، نافرمانوں کو بھی رزق ملتا ہے، گنہگاروں کو بھی رزق ملتا ہے، بدکاروں کو بھی میرا رزق مل رہا ہے، میں ان کو بھی پالتا ہوں، میری ربوبیت سے وہ بدکار بھی فائدہ لے رہے ہیں، یہ میرے رحمانیت کا معاملہ ہے۔ مگر یاد رکھ بندے، اوٚتُے تام چھُے نہٕ چون دُنیا کینٛہہ۔ اب آگے دیکھ، مالک یوم الدین۔ اللہ تعالیٰ ہن کرنو تعارف پنُن کٔژن آیتن منٛز، مگر امہِ آیُک تعارف چھُ ایک انسان کے لیے اتنا ہی کافی ہے۔ ہزاروں سال پڑھتے رہو، کچھ ہدایت نہ ملے تو کیا فائدہ؟ شیخ شبلی بغدادی رحمۃ اللہ علیہ فرماوان، 400 محدثن نِش پٔرۍ مےٚ 4000 حدیث۔ تمہِ وقتہٕ چھنہٕ لۄکٕٹ کتھا کینٛہہ، چھُنہٕ أزیُک مدرس کینٛہہ، یہ اوس زمانہ، سینکڑوں برس پہلے کی بات ہے۔ ییٚتہِ شیخ شبلی بغدادی آسہِ، سبحان اللہ، علامہ، 400 محدثن نِش پٔرۍ مےٚ 4000 حدیث مبارک۔ دوٚپُن، 4000 منٛز روٚٹ مےٚ پننہِ زندگی خٲطرٕ اکے حدیث مبارک۔ ہاں؟ بے ادبی معاف۔ قبلہ ٲسۍ فرماوان دۄن دۄہن، بہٕ پرٕ 12 تہِ، بہٕ پرٕ 11 تہِ، بہٕ پرٕ اکہِ تہِ باز، کوئی پرواہ نہیں۔ لیکن اگر میں آدھے گھنٹے ہی میں بات ختم کروں تو میں ایک ہی بندے کو محفل میں ہدایت ہو جائے۔ مجھے لگ رہا 1 بجے، 2 بجے تک پڑھنے سے زیادہ بہتر ایک بات پہ عمل ہو جائے، وہی کافی ہے ہمارے لیے۔ کیٛاہ ونان شیخ شبلی بغدادی، مےٚ کۭتیاہ حدیث پٔرۍ؟ کٔژن ہتن محدثن نِش؟ اللہ، سبحان اللہ۔ مگر زندگی خٲطرٕ روٚٹُم۔ دوٚپُس، یہِ حدیث کیٛاہ چھُ؟ فرمووُکھ، 4000 حدیثو منٛز روٚٹ مےٚ بس اکے، مےٚ دوٚپ، یہِ چھُ مےٚ کٲفی۔ حضوٗرو فرموو دۄن جملن منٛز حدیث پاک۔ فرمووُکھ، اعملوا للدنیا بقدر مقامک فیہا واعملوا للآخرہ بقدر بقائک فیہا۔ حضوٗرو فرموو، دُنیا خٲطرٕ کر تیُتُے یوٗتاہ ییٚتہِ ٹھہرُن چھُے، ٲخرت خٲطرٕ کر تیوٗتاہ یوٗتاہ تتہِ باقٕے روزُن چھُے۔ ماشاء اللہ، اولیاء کی یہی تعلیم ہے۔ میر محمد ہمدانی یس عرس مناون والیو مبارک، لیکن صرف عرسس تام نہٕ محدوٗد کینٛہہ، انہوں نے دیا کیا ہے ہمیں، کیا وہ ہم لے رہے ہیں کہ نہیں لے رہے؟ ختمات پڑھو جتنی مرضی، اچھی بات ہے، ذکر و اذکار کی مجلسیں ہیں، لیکن جب تک ان کی تعلیمات پہ ہم عمل پیرا نہیں ہوں گے، دعوے میں، محبت کے دعوے میں سچے نہیں ہیں۔ کیٛاہ فرموو شیخ شبلی بغدادی رحمۃ اللہ علیہ، کٔژو ہتو حدیثو منٛز روٚٹُم اکے حدیث؟ حدیث کیٛاہ فرموو نبی پاکو؟ اعملوا للدنیا، دُنیا خٲطرٕ تہِ چھُ کرُن۔ حضوٗرو فرموو نہٕ دُنیا ژھٕنِو ترٲیِتھ، فرموو کٔرِو۔ حکمت وٕچھِو، نبی پاکو فرموو کٔرِو، دُنیا چھُنہٕ ترٲیِتھ ژھٕنُن، نہ نہ نہ، کرنا ہے۔ حضوٗرو فرموو اعملوا، کٔرِو، للدنیا، عمل کٔرِو، کٲم کٔرِو، دُنیا خٲطرٕ بنٲوِو، للدنیا، مگر کوتاہ؟ بقدر مقامک فیہا، یوٗتاہ ژےٚ دُنیاہس منٛز بِہُن چھُے۔ مگر اعملوا للآخرہ، آخرت خٲطرٕ کر تیوٗتاہ، بقدر بقائک فیہا، یوٗتاہ ژےٚ تتہِ ہمیشہِ روزُن چھُے۔ اگر بہٕ سارنٕے سوال کرٕ، سٲری ونن، دُنیاہس منٛز نہ حض چھُنہٕ اَسہِ روزنُے، اَسہِ کتہِ چھُ روزُن؟ سٲری ؤنِو جواب مےٚ محبت سان۔ اگر پننٮ۪ن جوانن تہِ، بُزرگن تہِ، ماجن بیٚنٮ۪ن، کورٮ۪ن، لۄکٹٮ۪ن بَرٮ۪ن سوال کرو، روزُن کتہِ سا؟ سٲری دِن اورٕ جواب کیٛاہ؟ مگر جب کام دیکھیں گے، کام دنیا کے لیے زیادہ، آخرت کے لیے کم۔ مےٚ پیٚیہِ نہٕ اَتھ وضاحت کرٕنۍ، مےٚ باسان کینٛہہ۔ سب لوگ مان رہے ہیں یہ بات۔ سٲری چھِ زانان روزُن کتہِ چھُ۔ یِم عملہٕ، یِم عرس، یِم میلاد، یہِ سورُے کمہِ خٲطرٕ کران؟ مگر میانیو عزیزو، جب ہم دیکھیں گے، پننٮ۪ن 24 گٲنٛٹن منٛز کۭژاہ عمل چھِ أسۍ دُنیا خٲطرٕ کران، آخرت خٲطرٕ کران، شاید ہم نہیں اتر پا رہے ہیں۔ لہذا بہٕ یِمہٕ پننہِ اصل کتھِ کُن واپس۔ نبی پاک صلی اللہ علیہ وسلم وفادارو، ترٛٮ۪ن آیتن منٛز کوٚر تعارف پنُن کٔمۍ؟ الحمدللہ رب الرحمن، مگر سۭتی جزہٕکہِ دۄہُک تہِ چھُ سُے مٲلِک۔ اگر مےٚ پٲلِو، اگر مےٚ رزق دیُتوٕ، اگر مےٚ مال دیُتوٕ، اگر مےٚ رحمت دِژوٕ، اگر مےٚ عظمت دِژوٕ، اگر مےٚ کرسی دِژوٕ، یہ بھی یاد رکھنا، سزا جزا بھی آگے ہے۔ یہِ نہٕ مٔشِتھ گژھِ۔ مالک یوم الدین۔ اوے موٗجوٗب اوس نمازِ ہٕنٛدِس فلسفس پٮ۪ٹھ اَسہِ غور کرُن۔ اولیاء کرامن ہٕنٛز تعلیٖمس پٮ۪ٹھ یِمہٕ بہٕ زیادٕ پہن، کرامات وغیرہ چھِ دۄہٕے بوٗزِتھ، مےٚ گژھِ معٲفی دِنۍ۔ ہاں؟ نمازِ ہٕنٛدِس فلسفس پٮ۪ٹھ اوس اَسہِ زیادٕ پہن۔ بُزرگ چھِ فرماوان، ییٚلہِ صف کرکھ، قیامتٕکۍ صف پاو یاد۔ ییٚلہِ ییٚتہِ دُنیاہَس منٛز کیٛاہ کرکھ، کتِکۍ صف پاو یاد۔ مگر کتہِ چھِ پٮ۪وان اَسہِ یاد؟ ہاں؟ یوم یقوم الروح والملائکۃ صفا۔ رب العالمین فرماوان سورہ نبأ اندر، قیامت کہِ دۄہ آسن سٲری ملکوت، روح، انبیاء، اولیاء، صلحاء، اولین و آخرین کمن منٛز۔ صف ییٚلہِ نمازِ منٛز گنٛڈکھ، تِم صف گژھِ نہٕ روزٕنۍ یاد۔ نمازِ ہُنٛد گۄڈٕنیُک فلسفہٕ چھُ یِہوٚے، صف بناونہٕ وِزِ گژھِ خیال روزُن، مےٚ کٔمِس نِش چھُ کھڑا گژھُن، مےٚ کتہِ چھُ حٲضِر گژھُن، تتہِ ییٚلہِ صفن منٛز آسہٕ، میٲنۍ حالت کیٛاہ آسہِ؟ ییٚلہِ رب العالمین فرمایہِ، "الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔" رب العالمین فرماوان، تُہنٛز زبان گژھن بند، اتھٕ کرن پانے کلام، کن کرن پانے کلام، کھۄر کرن پانے کلام، تۄہہِ یہِ کوٚرمُت آسہِ، یِم دِن پانے گوٲہی۔ اے بندو، ییٚلہِ صف وۄنۍ گنٛڈکھ، خیال کیٛاہ کرکھ؟ شاباش۔ صفن چھنہٕ حض اہمیت پٮ۪وان دِنۍ اَسہِ؟ مگر ییٚلہِ صف لاگکھ، کتِکۍ صف پایکھ یاد؟ اور حکم کیٛاہ چھُ یِوان ییٚلہِ نماز لاگکھ؟ اللہ اکبر۔ علماء کرام چھِ بِہِتھ، نظر کُکُن چھُ حکم؟ ییٚلہِ انسان نماز لاگہِ، حکم کیٛاہ چھُس؟ نظر کُکُن گژھٮ۪س آسٕنۍ؟ یی چھا حکم؟ مگر میٲنِس نبی پاک صلی اللہ علیہ وسلم سیرتِ پاکس منٛز چھُ یِوان، ییٚلہِ تِم سجدٕ کران ٲسۍ، جبیٖنِ مبارکس ٲس خاک لاران۔ وۄنۍ آیہِ نزاکت زیادٕ پہن، قٲلیٖن وغیرہ، وہ یہ نرمی ورمی گرمی ہے۔ کٔمۍ تام وَنیٛاو، دوٚپُکھ، تیٚلہِ ٲسۍ نمازی پکے تھے، مسجدیں کچی تھی۔ اب مسجدیں کچی ہو گئی، مسجدیں پکی ہو گئی، نمازی کچے رہ گئے۔ حضور فرمو، پیشٲنی اگر گرد لاروٕ، یہِ ٲسۍزیو نہٕ دٔستی صاف کران، ییٖتِس کالس یہِ جبیٖنس پٮ۪ٹھ روزِ، فرشتے ثواب لکھتے رہیں گے۔ ہاں؟ آز چھِ وۄنۍ نزاکت، واریاہ زیادٕ نزاکت وۄنۍ آیہِ نمازن اندر، روٗد نہٕ وۄنۍ سۄ لذت، سۄ روحٲنیت، سۄ کیفیت یۄس زن یِمو پاک بازو اَسہِ دِژمٕژ ٲس۔ ہاں؟ تہٕ بہٕ یِمہٕ مختصر پننِس کلامس کُن واپس، یہِ بہٕ عرض کران چھُس، ییٚلہِ وۄنۍ نماز لاگکھ نظر، شاباش، سجدس پٮ۪ٹھ نظر، مطلب اوس یہِ چھِ میٚژِ پٮ۪ٹھ یہِ نظر تھاوٕنۍ۔ مگر ییٚلہِ وۄنۍ یہِ نماز لاگہِ، فلسفہٕ کیٛاہ چھُ؟ ییٚلہِ نمازِ منٛز یہِ سجدس کُن نظر تھاوِ، فلسفہٕ کیٛاہ چھُس؟ امیُک حقیقت چھِ کیٛاہ، اصلیت چھِ کیٛاہ؟ فرماوان، جب تم قیام میں رہو گے، سجدٕ جایہِ کٔرۍ زِ نظر کہ مٹی پہ نظر ہے، او نمازی، تجھے اسی مٹی میں جانا ہے۔ یہ نماز ہے، اسی مٹی میں جانا ہے۔ پتہٕ کوتاہ چھِ أسۍ روزان نمازِ منٛز، امہِ حوالہٕ حٲضِر، وہ الگ بات ہے، لیکن فلسفہ سنو۔ وۄنۍ کیٛاہ فرموو؟ ییٚلہِ وۄنۍ رکوعس منٛز گژھکھ، نظر کُکُن؟ کھۄرن کُن۔ قیامس منٛز نظر کُکُن؟ قیام کھڑا حض ییٚلہِ آسہِ، سجدس کُن۔ ییٚتھس سجدٕ ترٛایہِ انسان، ییٚتھس پیشٲنی ترٛایہِ۔ خیال کیٛاہ تھایہِ؟ أتھۍ میٚژِ منٛز چھُ واپس مےٚ وسُن۔ ییٚلہِ وۄنۍ یہِ رکوع کرِ، نظر کُکُن؟ خیال کیٛاہ چھُس کرُن؟ میون زُو نیرِ یِموٕے کھۄرو کِنۍ۔ یہ نماز کا فلسفہ ہے، یہ پاؤں پر نظر رکھنے کا فلسفہ ہے۔ ییٚلہِ کھۄرن پٮ۪ٹھ نظر ترٛایہِ، رکوعس منٛز گژھٮ۪س یہِ خیال روزُن، میون زُو ییٚلہِ ملک الموت کڑِ، سُہ کڑِ کھۄرو کِنی مےٚ جان۔ اللہ اکبر، سبحان اللہ۔ حضور فرمو، ییٚلہِ وۄنۍ سجدس منٛز گٔژھِو، نظر ترٛٲیِو نستہِ پٮ۪ٹھ۔ سجدس منٛز کتھ کُن نظر تھاوٕنۍ؟ تۄہہِ چھو یہِ پتہ، لیکن میں فلسفہ بتا رہا ہوں۔ حضور سٕنٛدیو وفادارو، ییٚلہِ نظر یتھ پٮ۪ٹھ تھٲیِو، وۄنۍ خیال کیا کرنا ہے؟ خیال یہ کرنا ہے، سوچنا یہ ہے کہ ییٚلہِ ہسا بہٕ قبرِ منٛز واتہٕ، میرے جسم کو گلنا ہے، سڑنا ہے، خراب ہونا ہے، مگر آغاز گژھِ سڑُن کتہِ پٮ۪ٹھ؟ نستہِ پٮ۪ٹھ انسانس۔ قبرِ منٛز چھُ گژھان گۄڈٕنیتھ خراب کیٛاہ انسانس؟ نفس۔ اور ییٚلہِ وۄنۍ اتحیاتس منٛز بیٚیہِ حُکم چھُ نا، نظر تھٲیِو کۄچھِ کُنتھ، نظر تھٲیِو کۄچھِ کُن، اما ور خیال کیٛاہ چھُس کرُن؟ خیال یہ کرنا کہ جب میں دنیا سے نکلوں، میری گود میں کچھ باقی رہنے والا نہیں ہے۔ صحیح؟ ہاں؟ یہ ہے نماز، یہ ہے فلسفہ نماز۔ فلسفہ اس کا بہت زیادہ ہے، وقت اجازت نہیں دے رہا ہے، لیکن اکھ اشارٕ نِیِو بیٚیہِ۔ أسۍ کوتاہ چھِ نمازِ ہٕنٛدیو فیوضاتو سۭتۍ گژھان مالا مال، یہ آپ کو دیکھنا پڑے، ہمیں غور کرنا پڑے گا۔ خدا تعالیٰ بچٲیِن، أسۍ ما چھِ ویل للمصلین؟ رب العالمین دپان، ویل بنِن نمازین۔ مےٚ دوٚپ، خدایا، نمازین کیٛاہ وال؟ دوٚپُن، یُس نہٕ نمازِ ہٕنٛدِ حقیٖقت نِش باخبر روٗد، ییٚمِس نہٕ نمازِ ہُنٛد فیض برکت میلیو، اس کا نماز پڑھنا ہی کیا فائدہ ہے؟ نماز ما چھِ اٹھا بیٹھی ہوت؟ خدایس ما چھِ سانٮ۪ن سجدن ہٕنٛز مجبوٗری؟ ہاں؟ جواب دِیِو لولن۔ رب العالمینس ما سانٮ۪ن سجدن ہٕنٛز مجبوٗری؟ کیٛاہ مجبوٗری؟ تتہِ فرمو ربن، اکھ فرشتن ہٕنٛز جماعت چھِ حضوٗرو فرمومٕژ، پٲدٕ کٔرمٕژ رب العالمینن۔ حضور علیہ السلام فرمو، ییٚمہِ دۄہ یہِ پٲدٕ گٔے، تَمے دۄہ ؤژھ یہِ سجدس منٛز۔ قیامتٕکۍ دۄہ تُلہِ یہِ جماعت ملکن ہٕنٛز گۄڈٕنِکۍ سجدٕ پٮ۪ٹھ کلہٕ تھوٚد، دَپٮ۪س، سبحانک ما عبدناک حق عبادتک۔ خدایا، ییٖژ چٲنۍ بندگی پزِ ہے کرٕنۍ، تیٖژ کٔر نہٕ مےٚ اَسہِ کینٛہہ۔ تتہِ چھِ چلان راتھ دۄہ بندگی، ذکر اللہ، عبادت۔ حضوٗرو فرمو، دروازٕ تہٕ دٲر ییٚلہِ مٕژراوان چھُکھ، ییٚلہِ یہِ کٕکرایہِ آواز دِوان، یہِ تہِ چھے ذکرِ خداے کران اَمہِ ساتہٕ۔ فرمووُکھ، سُے کُل چھُ ژھٮ۪نان یُس ذکرِ خدا نِش غٲفِل چھُ گژھان۔ بُزرگ گوٚو گاڈ رٹنہِ، کوٗر تُجِن لۄکٕٹ پانس سۭتۍ، دوٚپُن، گوٚبرا، بیگ ان، گاڈ رٹو۔ بُزرگو لیوٚکھمُت واقعہ۔ یہِ چھُ رٹان زال سۭتۍ گاڈ، ہُمِس چھُ حوالہٕ کران۔ کوٗر چھُ تُلان، سۄ چھِ ژھٕنان کۄلہِ منٛز۔ واریاہ کال گوٚو، أمِس باسے، آز رٔٹۍ مےٚ واریاہ گاڈٕ۔ دوٚپُن، گوٚبرا، آز آو بیگ زہریا بٔرِتھ۔ دوٚپُن، اکھ چھَنہٕ بیگس منٛز۔ دوٚپُن، کوٚرُتھ کیٛاہ ژےٚ ژھٕنِتھ میٲنۍ محنتٕے ضایع؟ دوٚپُن، بابا، مےٚ ترٛایہِ سارے کۄلہِ منٛز واپس۔ کوریا، کیٛاہ دٔلیٖل؟ دوٚپُن، ژےٚ چھُتھ نا دوٚپمُت، یۄس گاڈ ذِکرِ خۄدا نِش غٲفِل گژھان، سۄے چھِ پھسان۔ مےٚ دوٚپ، یِم چھِ تِمے زٕ، یِم زٕ ذِکرِ خۄدا نِش غٲفِل گٔے۔ بہٕ ڈرییَس، اگر اَسہِ یِم کھیٚیہِ، أسۍ تہِ گٔژھۍ نہٕ غٲفِل گژھٕنۍ۔ بہرحال، اللہ تعالیٰ چھُنہٕ سانٮ۪ن سجدن ہٕنٛز محتٲجی کینٛہہ، لیکن یہ نماز کا ایک فلسفہ ہے۔ قرآن کیٛاہ فرماوان؟ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یہِ چھُ قرآن۔ نماز ہسا چھِ أکِس اِنسانس یَچھِ کامیو، بُرٲیو نِش رٹان پتھ۔ یہِ چھا رۄب سُنٛد فرمان؟ اگر وۄنۍ أسۍ نماز پٔرِتھ بُرٲیو نِش پتھٕے روٗدۍ نہٕ، مۄکلیو، یہِ ما چھےٚ نمازٕے؟ اب دیکھ لیجیے میری بات پہ، اب توجہ کر لیجیے میری طرف۔ رۄبن دوٚپ، نماز سۭتۍ چھُ اِنسان روزان، بس مۄکلیو کتھ۔ نماز سۭتۍ چھُ اِنسان روزان پتھ۔ یہ رب نے فرما دیا۔ ہزاروں فلسفیوں کی چنا چنی بدلی، خدا کی بات نہ بدلنی تھی نہ بدلی۔ یہ رب کا فرمان ہے۔ دنیا کے بول بدل سکتے ہیں، لیکن خدا کی بول، لا تبدیل لکلمات اللہ، رب کا کلام بدلتا نہیں ہے۔ میری جواب، نماز پڑھ کے بھی ہم چوری کیوں کرتے ہیں؟ نماز پڑھ کے بھی سود کیوں کھایا جا رہا ہے؟ نماز کے بعد بھی رشوت کیوں کھایا جا رہا ہے؟ نماز کے بعد بھی برائی کیوں کی جا رہی ہے؟ اصل میں یہ وہ نماز ہی نہیں ہے جس نماز کے لیے رب نے کہہ دیا کہ برائی سے روک دیتی ہے۔ یہ نماز ہی نہیں، یہ خدا کا فرمان ہے۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ تو لوگو، اسہِ پزِ غور کرُن، کیازِ فلسفہ نمازِ ہٕنٛدِس اندروٗنی معاملاتن پٮ۪ٹھ چھِنہٕ أسۍ غورٕے کران۔ ییٚلہِ اکھ انسان کھڑا گوٚو، شاہ ولایتہٕ سٕنٛز نماز پیٚیَم أتھی یاد، أتھی پیٚیَم یاد۔ ییٚلہِ وضوٗ ٲسۍ لاگان بناوُن، وضوٗ بناوان بناوان یہِ اوس روے سفید چِٹہٕ گژھان۔ دوٚپیَس علی رضی اللہ تعالیٰ عنہ، کیٛاہ حض دٔلیٖل؟ اچانک تُہُنٛد یہِ گۄلاب سۄرخ روے چھُ سفید گژھان۔ دپان چھُ، خدا کی امانت مجھے ادا کرنی ہے، رب کے ڈر کی وجہ سے میرا خون پیچھے بھاگ جاتا ہے۔ پیچھے بھاگ جاتا ہے، اسی لیے میرا چہرہ لال سے سفید ہو جاتا ہے۔ یہ ہے نماز، یہ ہے نماز۔ ہاں؟ اللہ، اللہ، سبحان اللہ۔ مولا کرکھ نا اَسہِ أزۍ توفیق یِہوٚے نماز پرنُک توفیق۔ بس یہ جملہ لے لو، یۄس نماز نہٕ انسانس بُرٲیی نِش رُکایہِ، وہ نماز ہی نہیں ہے۔ بس تمہِ نمازِ ہٕنٛدۍ آداب چھِنہٕ پوٗرٕ صحیح ادا گٔمٕتۍ۔ آ۔ تہٕ وۄنۍ کیٛاہ دوٚیِم فلسفہٕ بوٗزِو جلدی منٛز۔ زٕ انسان چھِ نیٚبرٕ کنہِ آسان، یِمن چھِ پانہٕ ؤنۍ لڑٲے جھگڑٕ نفرت آسان۔ اگر یِم أکسٕے کوچس منٛز اکھ أکِس بُتھِ آیہِ، ہُہ اکھ چھُ ژھٕنان پننہِ أچھ بۄن کُن، یہِ اکھ چھُ ژھٕنان پننہِ۔ یہِ چھُنہٕ أمِس بُتھِس وٕچھان، یہِ چھُنہٕ، یہ مسجد کے باہر کا معاملہ ہے۔ کُنہِ ساتہٕ چھُ ژلان وَتھ ڈالان، دَپان، مےٚ گٔژھ نہٕ أمِس کُن نظر پیٚنۍ، مگر جب اذان ہوتی ہے، جب اذان ہو جاتی ہے، برونٛٹھِم صف چھُ مُکمل گوٚمُت۔ یِمے زٕ آیہِ وۄنۍ دوٚیِم پتہٕ۔ یِم ہیٚکن نہٕ نہ ہوٚتہِ بِہِتھ، نہ ہوٚتہِ بِہِتھ۔ یِمن چھُ دۄشوٕنی منٛزس بِہُن۔ ہاے خداے، دیکھ نماز کیا سکھا رہی ہے۔ یِمن چھُ دۄشوٕنی منٛزس بِہُن۔ یہِ کرِ ہا کوٗشِش، بہٕ بیٚہمہٕ ہوٚتہِ تھَس، نہیں، اس کی نماز ہی نہیں ہے۔ میرے حضور نے فرمایا، اس کی نماز ہی نہیں ہے۔ ؤنِو، دوٚیمِس صفس منٛز چھا یِمن لرِ لوٚرُے بِہُن؟ شاباش، شاباش، لرِ لوٚر چھا بِہُن؟ ییٚلہِ یِم لرِ لوٚر بیٚہن، تنہٕ ٲسۍ نہٕ بُتھِس کُنُے اکھ أکِس وٕچھان۔ لیکن اب نماز میں آ گئے، نماز نے فلسفہ دیا، دیکھ بندے، نفرتوں کو چھوڑنا ہے، بلا وجہ آپ لائٹ کا لگا بند، فلش کر بند۔ بلا وجہ بغض، کینہ، حسد، آپسی تناؤ، تضاد، نفرت، اس کو چھوڑ دینا ہے۔ یہے چھے نماز، چھے یہے ہیٚچھناوان۔ اوے ووٚنُے صوفیاء کرامو، ییٚلہِ نہٕ نماز سۭتۍ بدلکھ ما پرٕے۔ بے ادبی معاف۔ بہٕ چھُس نہٕ نماز معاف تۄہہِ کران، معاذ اللہ۔ مگر صوفیاء کرامو ووٚنُے۔ دوٚپے، یۄس نہٕ نماز ژےٚ بدلاوی، سۄ ما چھے شی کتھا پرٕنۍ۔ یۄس نماز نہٕ ژےٚ چینج ژےٚ منٛز انی، سۄ چھے شی کتھا پرٕنۍ۔ یہِ نماز گژھِ بدلاوٕنۍ انسانس۔ دۄن نفرن ٲس نفرت نیٚبرٕ کنہِ، یِم ٲسۍ نہٕ اکھ أکِس کُن بُتھِس تہِ وٕچھان کینٛہہ، مگر ییٚتہِ پیوٚو پھیٚکِس سۭتۍ پھیوٚک رلاوُن۔ جب سلام کا ٹائم آیا، یِم ٲسۍ نہٕ اکھ أکِس سلامٕے کران، لیکن اس نے اس کو سلام کر دیا، اس نے اس کو سلام کر دیا ہے۔ ہاں؟ اکھ بیٛاکھ چیٖز تہِ بوٗزِو، نماز ہمیں کیا سکھا رہی ہے؟ اگر ڈی سی صٲبس سٲیِل گژھِ دروازس پٮ۪ٹھ آفسس منٛز، یہِ آسہِ بِچار گنٛدٕ کپرٕ مٲلہٕ لٲگِتھ، ژھیٚنۍمٕتۍ پلو، ڈی سی صٲبس گژھِ تکلیٖف امہِ سۭتۍ، یہِ کٔڑِہُن نٮ۪بر۔ دَپہِ، چپرٲسِس، یہِ کٔڑِہُن ییٚتہِ، یہِ چھُ آفس، یہِ چھُ ڈی سی آفس، یہِ کٔمۍ ترٛوو یور؟ ٹھیٖک، یہِ چھُ أمِس پنُن سسٹم۔ لیکن اتفاقاً گٔے اَمے ساتہٕ بانگ، سٲیِل فقیٖر دوٚپُن، وَلہٕ وۄنۍ اَتہِ لوٚگ دَکہٕ، فی الحال پَرو نٮ۪ماز۔ ہاں، فی الحال پَرو۔ یہِ آو یہِ سٲیِل، پیٚٹھِم صف چھُ برابر گوٚمُت، دوٚیِم صف تہِ چھُ برابر گوٚمُت۔ گۄڈٕنِکِس صفس آیہِ أمِس سٲیِلس اَندَس پٮ۪ٹھ جاے، دوٚیمِس صفس چھِ مُکمل گٔمٕژ، اَتھ چھُ وۄنۍ لاسٹس أکِس نفرس جاے۔ یہِ ڈی سی صٲب تہِ آو مسجد منٛز نٮ۪ماز پرنہِ۔ اَمے ساتہٕ ووت یہِ تہِ۔ دوٚپ، گۄڈٕنیُک صف چھُ برابر، گۄڈٕنِکِس اینڈس چھُ یہِ فقیٖر یُس أمۍ ہۄتہِ کٔڑِتھ ژھُن، دوٚیِم چھُ برابر، لاسٹس چھُ أکِس نفرس جاے۔ ڈی سی چھُ مُسلمان، یہِ آو، أمۍ دوٚپ، نماز پڑھو۔ اب بتاؤ، کیا ڈی سی اس فقیر کو پیچھے لا سکتا ہے؟ ہائے ہائے۔ ہائے ہائے۔ کیا اس کی جرأت ہے کہ نیچے پیچھے لا سکتا ہے؟ اللہ اکبر، نماز شروع گٔمٕژ۔ پیچھے لانے کی بات ہی نہیں، بلکہ اسی سائل کے پیچھے بیٹھنا پڑے گا، اسی سائل کے پیچھے کھڑا ہونا پڑے گا۔ جس کو وہاں سے بھگایا تھا، یہاں اس کے پیچھے جگہ۔ اب میرے رب نے نماز نے فلسفہ دیا، آ جا ڈی سی، اس کو تو بھگایا تھا نا، پرانے کپڑے پہنے ہوا تھا، گندے میلے کپڑے تھے، تجھے اچھا نہیں لگے، تیرے آفس میں کوئی سائل بھی داخل ہو جائے، تم نے بھگا دیا۔ آ جا، دیکھ میرا دربار کیا ہے۔ جس سائل کو تم نے بھگایا تھا، وہ جب سجدہ کرے گا، تو پیچھے سجدہ کرے گا، جہاں اس فقیر کے پاؤں پڑیں گے، وہاں تیرا سر پڑ جائے گا۔ ہائے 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 ہائے۔ یہ ہے نماز کا فلسفہ۔ لیکن خداے تعالیٰ کٔرِن رحم، ہم نے اٹھا بیٹھی تو کر لی ہے نماز کے، نہیں سمجھی۔ وقتٕچ نماز چھے تختس رندو۔ تختس رندو کیا گوٚو؟ کیا؟ یہِ چھا لکڑی دیُن رنٛد؟ یہ کیا کہتے ہو؟ وقتٕچ نماز چھے تختس رندو۔ نماز گژھِ یِتھے پٲٹھۍ بندس دِلس صاف کرٕنۍ، یِتھ پٲٹھۍ اکھ کٲرۍ گر رنٛد دِنہٕ سۭتۍ لکڑی چھُ صاف کران۔ یِہوٚے سۄ نماز، یِہوٚے سۄ نماز۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ اہتمام کر صحیح نمازن ہُنٛد، میانہِ عزیز، میانہِ بزرگ۔ گۄڈٕنِکسٕے فرضس پٮ۪ٹھ ییٚلہِ أسۍ غور کرو، اتے مۄکلو نہٕ کینٛہہ، اتے نیرو نہٕ کینٛہہ، کیازِ وُنہِ چھِنہٕ سۄ نمازٕے أسۍ پران، تِم آدابٕے چھِنہٕ وُنہِ، سۄ روحانیتٕے چھِنہٕ، سُہ فلسفے چھُنہٕ حٲصِل گژھان۔ ییٚمہِ موٗجوٗب رب العالمینن یہِ نماز بندن تھایے پانٛژن ٹایمن۔ ییٚلہِ یِمے خیالات کرکھ، خدا کی قسم، ہمارے دل بدل جائیں گے، ہمارے کردار بدل جائیں گے، ہمارے اخلاق چینج ہو جائیں گے، ہماری ظاہری باطنی حالت تبدیل ہو جائے گی۔ مگر ییٚلہِ نمازِ ہٕنٛدۍ سٲری آداب صحیح پٲٹھۍ ادا کرنہٕ یِن، اوے موٗجوٗب چھِ ظٲہری پیٖرن، ظٲہری عالمن نِش گژھان، تِم چھِ ظٲہری وضوٗ ہیٚچھناوان۔ شاباش، شاباش۔ فقہائے کرامن نِش، فقیہ کے پاس جائیں گے، عالم کے پاس جائیں گے، امام کے پاس جائیں گے، وہ نماز کے شرائط سکھائے گا، فرائض سکھائے گا، لیکن تیرا دل صاف نہیں کر پائے گا۔ اس کے لیے کسی ولی کی بارگاہ میں جانا پڑتا ہے۔ اوے فرمو نبی پاکو، اگر تقویٰ چھُ حٲصِل کرُن، یہِ کٔرِو دوستِ خدایَن نِش۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ عرض کران، میانہِ رۄبا، میانہِ نبی صلی اللہ علیہ وسلم، أین اللہ؟ مےٚ وَن تہٕ میون خدا کتہِ؟ دوٚپنس، فی قلوب المؤمنین۔ یِمنٕے پاک بازن ہٕنٛدٮ۪ن دِلن منٛز چھُ رب العالمین۔ أتۍ دیُت مولانا اشارٕ، دوٚپُن، ہر کہ خواہد ہمنشینی با خدا، ہر کہ خواہد ہمنشینی با خدا، او نشیند در حضور اولیا۔ یک زمانے، ہاں، یِہوٚے فلسفہٕ چھُ اَتہِ میلان۔ اَتہِ چھُنہٕ آمُت وننہٕ یک زمانے صحبتِ با علماء۔ علماء چھُنہٕ اَتہِ آمُت وننہٕ۔ خطبا چھُنہٕ اَتہِ آمُت وننہٕ۔ ائمہ چھُنہٕ اَتہِ آمُت۔ یک زمانے صحبتِ با اولیاء۔ ولی، قربتِ مولاس منٛز یُس آسہِ، یُس رۄبس قریب آسہِ، ہاں؟ میں واپس آ جاؤں، لیکن یہ شعر پہلے تو سن لیجیے۔ یک زمانے صحبتِ با اولیا بہتر از 100 سال طاعتِ بے ریا۔ سبحان اللہ۔ ہاں؟ کیا ووٚنُے مولانن؟ اکھ لمحہ دوستِ خدایس نِش گُزارُن، 100 ؤرِیَس بے ریا عبادت کرنہٕ کھۄتہٕ زیادٕ ثواب۔ مےٚ دوٚپ، خدایا، یہِ کیٛاہ معاملہ؟ یہِ نماز، یہِ روزٕ، یہِ زکوٰۃ، یہِ حج، یہِ عبادت، یہِ تقویٰ، یہِ تلاوت، یہِ ذکر، یہِ علم پران۔ یہِ چھُس دپان مولانا، 100 ؤرِیَس یۄس عبادت کرکھ، تمہِ کھۄتہٕ زیادٕ بہتر چھُ اگر دوستِ خدایس نِش ذرا أکِس لمحس بیٚہکھ۔ مےٚ دوٚپ، اے مولا، کیا دلیل؟ دوٚپُن، یہاں ظاہر صاف ہو جائے گا، ولی کے پاس تیرا باطن صاف ہو جائے گا۔ یہاں تجھے سکھایا جائے گا سجدہ کیسے کرنا ہے، اٹھنا کیسے، یہاں تو وہ سکھایا جائے۔ مگر رب العالمین کیا ونان؟ ان اللہ لا ینظر الی صورکم ولا الی اموالکم ولا الی اجسادکم ولکن اللہ ینظر الی قلوبکم۔ رب العالمین فرماوان، بہٕ چھُس نہٕ چٲنِس ڈیکس وٕچھان کینٛہہ، بہٕ چھُس نہٕ چٲنِس خوٗبصوٗرت رویس وٕچھان کینٛہہ، بہٕ چھُس نہٕ چٲنِس موٚٹِس تہٕ تازٕ جسمس وٕچھان کینٛہہ۔ میری نظر تجھے تیرے گوشت پر نہیں پڑتی ہے۔ ارے، مجھے تیرے گوشت سے کیا لینا دینا ہے؟ مجھے تیری ہڈیوں سے کیا لینا دینا ہے؟ مجھے تیری طاقت سے کیا لینا دینا ہے؟ رب کہتا ہے، میری نظر تیرے دل پر لگی رہتی ہے۔ ہائے ہائے۔ تیرے دل پر لگی رہتی ہے۔ اوے فرماوان، ییٚلہِ اکھ انسان مران چھُ، أسۍ چھِ عام دپان، أمِس چھِ قبرِ منٛز ترٛےٚ سوال کران۔ مگر حضوٗرو فرمو، مرنہٕ پٮ۪ٹھ سرٛانہٕ پچہِ تام چھِ أمِس 40 سوال رب العالمین کران۔ یِمن 40 منٛز چھُس اکھ سوال نبی پاکو بیان کوٚرمُت، اکھ سوال چھُس یہِ، اے انسان، ژٕ اوسُکھ پنُن ظٲہِر سجاوان امہِ موٗجوٗب کہِ ژےٚ چھُے ظٲہِری لُکھ وٕچھان چٲنِس ظٲہِرس، مگر کبھی یہ بھی غور کیا کہ رب کس چیز کو دیکھتا تھا؟ ژٕ اوسُکھ نٔے نٔے پلو لٲگِتھ نیران، پریس کٔرۍ کٔرۍ نیران، عطر مٔلۍ مٔلۍ نیران، شمپو مٔلۍ مٔلۍ نیران، تیٖل مٔلۍ مٔلۍ نیران، بوٗٹس نوٚو پٲلِش کٔرۍ کٔرۍ نیران، پٔژھۍ لٲزی چھُم گژھُن۔ یِم کیٛازِ چھُکھ سجاوان؟ دپان تتہِ چھِم نا لُکن ہٕنٛز نظر، پلو گژھٮ۪م رُت آسُن، بُتھ گژھٮ۪م ٹھیٖک ٹھاک آسُن، مس گژھِ صاف آسُن، پلو گژھن چھٔلِتھ آسٕنۍ، بوٗٹھ گژھِ صاف آسُن۔ ژٕ اوسُکھ سجاوٹ کران امہِ موٗجوٗب کہِ ژےٚ ٲسٕے ظٲہری لُکن ہٕنٛز نظر آسان۔ مگر اے نادان بندٕ، مجھے یہ جواب دے دو، یتھ بہٕ اوسے وٕچھان، اوے ہاے، یتھ بہٕ اوسے وٕچھان، سُہ کیٛاہ چھُے؟ بتا، اس دل کو بھی کبھی سجایا ہے؟ کیا اس دل کی بھی کبھی صفائی کی ہے؟ کیا اس دل کو بھی کبھی دھلا ہے؟ تیرے دل میں حسد، نفرت، بغض، کینہ، ریاکٲری، عداوت بٔرۍ بٔرۍ دلن اندر۔ تو کہتا تھا میں مومن ہوں، یہ خباثت سۭتۍ اوسُے ناپاکی دل گوٚمُت۔ تجھے یہ بھی خیال نہیں رہا، تیرے دل کو رب دیکھ رہا ہے۔ اوے موٗجوٗب چھُ صحبت صالحس منٛز زیادٕ ثواب میلان۔ یِم چھِ أتھۍ دِلس پٲکی دِوان، یِم چھِ أتھۍ دِلس صفٲیی کران۔ یِم چھِ یِہوٚے دِل سنبھلاوان، یِم چھِ یِہوٚے دِل شیران، یِم چھِ یِہوٚے دِل پوٗران۔ یتھ دِلس کٔمۍ سٕنٛز نظر چھِ آسان؟ ذاتِ پاکہِ حضرتِ۔ اوے ووٚن علمدارن، سُہ چھُنہٕ وٕچھان کٲلٮ۪ن تہٕ کالن۔ آہا، سُہ چھُنہٕ وٕچھان کٲلٮ۪ن تہٕ کالن، سُہ چھُ وٕچھان۔ ٹھنڈ ترٛیش لگہِ، تٔژ پھِر ترٛیش۔ رۄب سٕنٛز نظر کتھ پٮ۪ٹھ چھو وۄنۍ؟ دِلن پٮ۪ٹھ۔ لہذا اولیاء کرامن سۭتۍ تعلق بناونُک چھُ یِہوٚے مقصد، سٲنۍ دِل کیٛاہ گژھن گژھٕنۍ؟ شاباش، شاباش۔ سٲنۍ دِل گژھن گژھٕنۍ۔ اوے دوٚپ اولیاء کرامو، امام غزالی رحمۃ اللہ علیہ فرماوان، ییٚلہِ مسجد یِوان آسٮ۪کھ، دروازٕ اژنہٕ برونٛہہ ٲسۍ زِ گۄڈٕ باطنی وضوٗ تہِ کران۔ ہاں؟ اَسہِ چھُ اَڑٮ۪ن گوٚمُت وۄنۍ، تِم بَنے ہنٛگہٕ منٛگَے صوٗفۍ، ہاں؟ تِمن دَپان نٮ۪ماز پٔرِو، دَپان دِل گژھِ نٮ۪ماز پَرُن۔ تِمن دَپان دٲڑ تھٲیِو، دَپان دِلَس گژھِ دٲڑ آسٕنۍ۔ تِمن دَپان روزدَر روٗزِو، دَپان دِل گژھِ روزدَر روزُن۔ تِمو کٔرمٕژ اَتھ غلط ترجمٲنی۔ یہِ چھُ ٹھیٖک، دِل گژھِ روزدَر آسُن۔ یہِ چھُ ٹھیٖک، دِل گژھِ عبادت کَرُن۔ مگر یہِ تشریح چھَنہٕ اَمِچ یہِ زَن تِمو کٔرمٕژ چھِ۔ نٮ۪ماز نہٕ کُنے تہٕ وۄنۍ گژھِ دِل نٮ۪ماز پَرُن۔ یہِ چھُنہٕ تہِ مانان۔ ییٚلہِ یہِ تہِ مُراد آسہِ ہے، تیٚلہِ کتھ کِژھ دُنہِچ مسجد؟ تُہۍ وٕچھِو، ییٚتھس تہِ ولی چھُ، سۭتۍ چھِ مسجد۔ ییٚتھس تہِ ولی تشریف فرما، یہ اس بات کی عکاسی ہے کہ ولی نمازی تھے، ولیوں نے نمازیں نہیں چھوڑی۔ لہذا یۄس یہِ نقٲلی لٲج کرٕنۍ کینٛژھو، صوٗفۍ بنے، ٹاے تہِ گژھٮ۪کھ آسٕنۍ، سوٗٹ بوٗٹھ تہِ گژھٮ۪کھ آسُن، پلین شیو کرن صُبحٲے، مستس دِن کنگوا ونگوا تہِ، نماز، دپان بہٕ چھُس صوٗفۍ۔ یہ صوفیت نہیں، یہ جہالت ہے، یہ ابلیسیت ہے۔ برا مت ماننا، یہ ابلیسیت ہے اور جہالت ہے۔ آ، اکھ طبقہٕ چھُ یتھ نماز معاف چھُ، اکھ طبقہٕ چھُ، ایسی بات نہیں ہے، ایک طبقہ ایسا ہے یتھ نماز معاف چھِ۔ تُہۍ دٔپِو، کتھ حظ طبقس چھِ نماز معاف؟ تتھ طبقس چھُنہٕ چندس کنگوٗ آسان کینٛہہ، تتھ طبقس چھُنہٕ گرِ شیو مِشیٖن آسان کینٛہہ، تتھ طبقس چھنہٕ پَیی کتھ صابنہِ کیٛاہ ناو چھُ۔ خبر میٲنۍ کتھ چھا سمجھ یِوان؟ ہاں، وہ ایک الگ طبقہ ہے۔ تتھ طبقس چھنہٕ پنُن نیٚچوٗ وٕچھِتھ خوشی گژھان کینٛہہ، اس کو پتہ ہی نہیں یہ میرا بیٹا ہے، اس کو بولتے ہیں فنا فی اللہ۔ تتھ طبقس چھنہٕ فکر آسان تنخواہ کوتاہ ہُریو تہٕ کوتاہ شۄنیو۔ وہ اسے لینا دینا نہیں، دنیا سے کٹ جاتا ہے۔ تٔمِس چھنہٕ فکر مےٚ سرٛان کرُن۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ آ، اگر امہِ معیارُک کانٛہہ شخصا چھُ، اسہِ چھنہٕ تٔمِس سۭتۍ کانٛہہ تناو کینٛہہ۔ مگر دۄہس کرِ ٲٹھِ لٹہِ تیٖل دی کلس، شمپوٗر ژھانڈِ نٔے نٔے، ٹاے لاگہِ، سوٗٹ بوٗٹھ لاگہِ، نٮ۪مازِ ہِنٛدِ ٹایمے بنہِ صوٗفۍ۔ یہ کون سی صوفیت ہے؟ عیال تہِ پالہِ، رزق تہِ کمایہِ، نوکری تہِ کرِ، رُشوت تہِ کھیٚیہِ، سوٗد تہِ کمایہِ، بہٕ ہسا گوٚژھ ہے صوٗفی۔ یہ صوفیت نہیں، یہ ابلیسیت ہے۔ یاد رکھیے گا۔ لہذا میانیو عزیزو، مگر بہٕ یۄس کتھ چھُس بہٕ ہاوان، امام غزالی رحمت اللہ علیہ سٕنٛز فرماوان، ییٚلہِ دروازس کانہِ آسٮ۪کھ یِوان وضو بنٲیِتھ، توٚتانۍ ٲسۍ زِ نہٕ مسجد اژان، یوٚتانۍ نہٕ کمیُک وضو آسٮ۪کھ بناوان۔ شاباش، شاباش۔ بس دِلُک وضو چھُ یِہوٚے، نمازے پٔرِتھ کیازِ پرکھ، مقصد کیٛاہ چھُے، حاجت کیٛاہ چھُے، مقصد کیٛاہ چھُے، غرض و غایت چھُے، انما الاعمال بالنیات۔ سارنٕے عملن ہُنٛد دار و مدار کتھ پٮ۪ٹھ چھُے؟ علمدار پیوٚمُے تی بیٚیہِ یاد، دوٚپُن، جنتٕکۍ تمہے دوزخٕنۍ بۄیے، دَے چھی کران عبادت۔ وٕچھ اولیاءن ہُنٛد مقام کیٛاہ چھُ؟ ہاں؟ وٕچھ مقام اولیاء کیٛاہ چھُ؟ یہِ چھِ مقامٕچ کتھ۔ بڑِ ؤنِو سبحان اللہ۔ یہِ چھِ مقامٕچ کتھ۔ شعر سنو لیکن اس کے اندر بھی جاؤ۔ دوٚپُن، جنتٕکۍ تمہے دوزخٕنۍ بۄیے، دَے چھی کران۔ دوٚپُن، اڑٮ۪ن چھُے نمازو منٛز مقصد، مےٚ گوٚژھ میلُن جنت۔ اڑٮ۪ن چھُے طمع، بہٕ گوٚژھُس نہٕ دزُن جہنمس۔ یہِ چھُ ٹھیٖک، جہنمس تہِ چھُ کھوژُن، جنتس منٛز تہِ چھُ دٲخل گژھُن نمازو سۭتۍ۔ اصل ارادٕ گۄڈٕنیتھ ما چھُ، مگر یُس مقام علمدارس چھُ۔ سُہ ونان دپان، کُس یی ژےٚ کُن بے غرضے، کُس یی ژےٚ کُن۔ اتٮ۪تھ چھُنہٕ غرض مراد رۄپیہِ، اتٮ۪تھ چھُنہٕ غرض مراد دولت، نوکری، باقی چیٖز۔ اتٮ۪تھ چھُ غرض نیومُت علمدارن مقصد، یُس نماز پرِ جنتہٕ موٗجوٗب یا جہنم کہِ خوفہٕ، أمۍ پٔر غرضہٕ موٗجوٗب نماز۔ یہِ چھُ خۄد غرض۔ یہِ چھُ نمازِ منٛز کیٛاہ؟ یہِ کٔمۍ ووٚن؟ بہرحال سون طبقہٕ چھُ یِہوٚے، اگر أسۍ ییٖژہن تہِ کرو، یہ بھی ہمارے لیے کافی ہے۔ مگر اولیاہن ہٕنٛدِس منصبس پزِ نہٕ اَسہِ مان کرٕنۍ۔ آز چھِ ژورن دۄہن أڑۍ پران نماز، پوٗنٛژمہِ دۄہ دپان، تٔمۍ تہِ پٔرٕے نمازے، بہٕ تہِ پرٕ نمازٕے، کیٛاہ معاملہ چھُ؟ ہاں؟ نہ، علمدار دپان، کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت۔ یعنی میانہِ خۄدایہِ کُس بندہ آسی سُہ، یُس نہٕ نہ جنت ژھانڈی تہٕ نہ جہنم نِش نجات ژھانڈی۔ سجدہ کرے گا بس تیری مرضی، تجھ کو خوش کرنے کے لیے سجدہ کرے گا، کوئی غرض نہیں ہے۔ مےٚ دیٖتو جواب، وۄنۍ کیٛاہ بنہِ تِمن نمازن یِمن نہٕ نہ جنت نہ جہنم بلکہِ دُنیا بٔرِتھ، دُنیا بٔرِتھ نمازن۔ سٲنِس جوانس چھَنہٕ ؤریَس آسان نماز پرنٕچ فرض ذریعہ کینٛہہ۔ یُتھُے أمِس امتحانٕکۍ دۄہ آسان، یہِ آسان 4 بجہِ ووتمُت صُبحس مسجد منٛز۔ کیٛاہ حظ چھِ دَپان، امتحان چھُنا؟ افسوس۔ ہاں؟ اگر باغ وٲلِس فصل ووت کم پہن باغس، دَپان، یُہُس تھٲیاو نہٕ مےٚ نمازن پرٕ کینٛہہ، خبر یَتھ کیٛاہ گوٚو یَتھ باغس یُہُس۔ یہ ہماری نماز ہے۔ میانیو عزیزو، علمدار سٕنٛز کتھ کٔرٕم، جنتٕکۍ طمع تہٕ دوزخٕنۍ بۄیہِ۔ مےٚ دِژ جواب یِمن نمازن، وۄنۍ یِمن دُنیا بٔرِتھ بنہِ کیٛاہ تِمن نمازن؟ بنن کتہِ تِم ہدایتُک ذٔریعہٕ؟ بنن کتہِ تِم قربتِ خدایُک ذٔریعہٕ؟ یِمن نمازن منٛز دُنیہٕچ لالچ بٔرۍ بٔرۍ آسہِ، ارے وہ نماز تو خدا کے ساتھ معاذ اللہ مذاق کے برابر ہے۔ اوے موٗجوٗب چھُم عرض کرُن میانہِ عزیز، صحبتِ اولیاء چھِ أتھۍ لگان، صحبتِ صالحین چھِ أتھۍ لگان، صحبتِ تابع بزرگانِ دین چھِ أتھۍ لگان۔ یِم چھِ أتھۍ دِلس کیٛاہ کران؟ بڑِ، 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 سٲری ؤنِو۔ یِم چھِ أتھۍ دِلس رلاوان کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرتِ۔ کیٛازِ دوستانِ خدا، خدا نباشد، دوستانِ خدا، خدا نباشد، لیکن ز خدا جدا نباشد۔ صفٲیی کران اولیاء۔ بہرحال، حضورو فرمو، زمان واتہِ، صالحین روزن نہٕ تُہنٛزن نظرن منٛز۔ آ، یہِ چھُنہٕ فرمانِ نبی۔ صالحین روزن نہٕ تُہنٛزن نظرن منٛز۔ مگر صالحینو بغٲر تہِ چلہِ نہٕ دُنیا۔ مگر اکھ معاملہٕ گژھِ یہِ کہ یہ مستور ہو جائیں گے۔ پردٕ روزِ۔ پردٕ روزِ امہِ موٗجوٗب، تُہنٛزٕ نظرے آسن نہٕ تِمن وٕچھنس لایق۔ یہِ کُنُے چھُوا سٲری؟ تُہنٛزٕ تِمن وٕچھنس لایق۔ تُہۍ ٲسوٕ نہٕ تتھ قٲبِل کہِ تُہۍ وٕچھُکھ نیک لُکھ۔ یہ حال ہوگا، یہ بگڑ گئے ہوں گے۔ اوے پیوٚم ییٚتھس یاد فاضلِ بریلوی امام احمد رضا علیہ رحمہ۔ فرماوان، اکھ زمانہ اوس ایسا، مزاراتو منٛز ٲسۍ نٔنۍ پٲٹھۍ انوار نیران۔ فاضل بریلوی فرماوان، اکھ زمانہ اوس ایسا تھا کہ مزارات اولیاء سے ظاہراً نٔنۍ پٲٹھۍ فیضان نکلتا تھا، انوار نکلتے تھے، لیکن اب ایسا ہے کہ اب نہیں نکل رہے ہیں۔ ایسا نہیں کہ ان کے پاس نہیں ہے، بلکہ ہم تبدیل ہو گئے ہیں، ہم بدل گئے ہیں، ہم بگڑ گئے ہیں، ہم برباد ہو گئے ہیں۔ زمانہ وہ بھی تھا جب ایک اندھا خواجہ کے دربار سے چلا رہا، "خواجہ، میری آنکھوں میں بصارت دے دے، بصارت دے دے، بصارت دے دے۔" اورنگزیب عالمگیر آو امہِ ساتہٕ زیارت کرنہٕ خٲطرٕ۔ اتہِ وُچھُن سٲیلہ ونان، "خواجہ، گاش دیچھن، گاش دیچھن۔" أمۍ وُچھ پہرٕ أمِس تماش۔ اورنگزیب عالمگیرس آو جلال۔ دوٚپُن، "ہے اعمیٰ، شرم تہِ چھے نا یِوان؟ منگان کٔمِس چھُکھ تہٕ یوٗت کال ووتُے ژےٚ منگان، آپ کو مل نہیں رہا ہے۔ ژےٚ کیٛاہ گوٚو؟ یوٗت کال گوٚوُے ژےٚ منگان، ژےٚ چھُے نہٕ میلنٕے؟" دوٚپُن، "تُہۍ کم چھِو؟" "أسۍ ہے بادشاہ اورنگزیب عالمگیر، یہِ چھُکھا تلوار چھے گردنہِ پٮ۪ٹھ؟" دوٚپُن، "جناب، بے ادبی گٔے ما کینٛہہ؟" دوٚپُن، "بے ادبی ویدبی نہٕ، بہٕ چھُسے نیٚبرٕ کنہِ پرٛاران دروازس پٮ۪ٹھ۔ اگر یورٕ گاشدار بٔنِتھ درٛاکھ تہٕ زِندٕ تھاوتھ، اگر نہٕ بہٕ مارتھ نیٚبرٕ کنہِ۔" سٲیلس ژٔج کرٛٮ۪کھ، دوٚپُن، "خواجہ، وُنِس تانۍ ٲس شوٹھس أچھن ہٕنٛز یوت فِکر، وۄنۍ پیٚیہِ زُوٕچ تہِ فِکر۔ وۄنۍ کر مہربٲنی کینٛہہ۔" اقبال پیوٚو أتھی مےٚ یاد، دوٚپُن، "نگاہِ مردِ مومن سے بدل جاتی ہیں تقدیریں۔" بس اَسہِ تھٲو یہِ زیان یاد، "نگاہِ مردِ مومن سے بدل جاتی ہیں تقدیریں۔" مگر اقبالن تھوو بُتھِ شرط اکھ، "جو ہو ذوقِ یقیں پیدا، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہیں زنجیریں۔" ییٚلہِ یقیٖنے مۄکلیو، میلہِ کیٛاہ؟ اقبالن تھوو شرط، "جو ہو ذوقِ یقیں پیدا۔" یقیٖنے مۄکلیو نا؟ یقیٖن مۄکلنس گٔے زٕ وجہ، زٕ وجہ۔ اکھ وجہ گوٚو، لُکھ بنے بد عمل زیادٕ، حرام خور بنے لُکھ زیادٕ، یہِ گوٚو خاص وجہ۔ اور دوٚیِم آیہِ بیٛاکھ طبقہٕ اکھ، یِم یہوٗدی ایجنٹ، یِمو یہِ عقیٖدٕ کمزور بنوو، یِمو کوٚر کمزور۔ اتہِ کیٛاہ چھُے؟ یہِ تہِ پران چھُے نٮ۪مازٕے، ژٕ تہِ پرکھ نٮ۪مازٕے، دِتُکھ نا غلط کنسپٹ۔ جوانو دوٚپ، اپوٚزُے چھُ، یہِ کیٛاہ، یہِ چھُ انسانٕے، بہٕ تہِ چھُس انسانٕے۔ أمۍ تہِ پٔر نٮ۪مازے، بہٕ تہِ چھُس پران نٮ۪مازے۔ أمِس گوٚو یہِ ذہنس منٛز۔ یِم زٕ وجہ بنے، سون عقیٖدٕ بگڑیو۔ سانٮ۪ن عقیٖدن منٛز آیہِ تبدیٖلی۔ سُہ عقیٖدٕ روٗد نہٕ وۄنۍ۔ نہ، نہ، نہ۔ اَکہِ اَندٕ آیہِ حرام خوری، بیٚیہِ اَندٕ آیہِ وہابیت۔ یِمو یتھ عقیٖدس، اللہ تعالیٰ بچٲیِن، کمزوری ہُنٛد داغ دیُت۔ اور ہمارے جوان اب کہتے ہیں، "نمازی ہم بھی ہیں، نمازی یہ بھی تھے۔" اللہ تعالیٰ بچٲیِن یتھ ایٖمانس، سٲنِس اعتقادس۔ کیٛاہ ووٚن اقبالن؟ "نگاہِ مردِ مومن سے بدل جاتی ہیں تقدیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہیں زنجیریں۔" مگر نگاہِ مردِ مومن کیٛاہ؟ یہِ کۄس نظر، یہ بھی تمہیں دیکھنا پڑے گا۔ اتھ نظرِ ییٚلہِ ژٕ تعریٖفن منٛز یِکھ، ژےٚ پیٚیہِ بخاری شریٖفُک حدیٖث پرُن، میانہِ عزیٖز، میانہِ بُزرگ، میانہِ جوان۔ سُہ حدیٖث مبارک پیٚیہِ مُطالعہٕ کرُن، یتھ رۄب دپان، "یتقرب الی بالنوافل۔" فرٲیض گٔے ٲستھٕے، بالنوافل۔ حضوٗرو فرمو، یہِ بندٕ چھُ مےٚ قریٖب، قریٖب، قریٖب گژھان نوٲفِلو سۭتۍ۔ فرٲیض گٔے ٲستھٕے، یہِ چھُنہٕ فرضن پٮ۪ٹھٕے یوت تھاوان کینٛہہ، یہ تہجد بھی پڑھنے والا ہوتا ہے، اوابین بھی پڑھنے والا ہوتا ہے، چاشت اور نماز ضحیٰ بھی پڑھنے والا ہوتا ہے، اشراق بھی پڑھتا ہے، نوافل پڑھتا ہے، نوافل عبادت، نوافل زکوٰۃ خیرات، نوافل کامہِ کران۔ یتقرب الی بالنوافل، یہِ چھُ مےٚ قریٖب قریٖب گژھان۔ حتیٰ احببتہ، یہِ چھُ مےٚ یوٗتاہ قریٖب گژھان، یوٚتامَتھ بہٕ أمِس چھُس محبت کران۔ اب یہاں بات سمجھ لیجیے۔ اوتانیتھ اوس بندٕ کران خدایس محبت، بندٕ اوس محب، خدا اوس محبوب۔ وۄنۍ دپان رۄب، ییٚلہِ مےٚ یہِ قریٖب، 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 قریٖب آو، وۄنۍ بنیوس بہٕ محب، یہِ بنیو محبوب۔ شاباش، وۄنۍ بنیوس بہٕ محب، یہِ بنیو۔ ییٚلہِ وۄنۍ یہِ محبوب بنیو، وۄنۍ بدلے حالت۔ اللہ، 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 سبحان اللہ۔ وۄنۍ بدلے۔ محب سٕنٛز کٲم چھِ آسان تی کرُن، یہِ محبوبس پسند آسٮ۪س۔ وۄنۍ دپان رۄب، وۄنۍ بنیوس بہٕ محب۔ میٖر محمد ہمدٲنی بنیو محبوب۔ بخاری حدیث قدسیس اندر۔ وۄنۍ کیٛاہ چھُ کرُن؟ رب دپان، محب سٕنٛز کٲم چھُ تی کرُن، یہِ کٔمِس پسند آسٮ۪س۔ وۄنۍ چھُس بہٕ محب تہٕ یہِ چھُم وۄنۍ محبوب۔ وۄنۍ کیٛاہ چھُ بنان؟ رب دپان، فَكُنْتُ بَصَرَهُ الَّذِي يُبْصِرُ بِهِ۔ بہٕ چھُس أمۍ سٕنٛز أچھ بنان، یِمو أچھو سۭتۍ یہِ وٕچھان چھُ۔ یہِ حدیث پاک تھٲیزیو یاد، بہٕ پکہٕ برونٛہہ پہن، حدیث بوزناو بہٕ برابر، مگر مےٚ پیوٚو یاد حضرت موسیٰ کلیم اللہ۔ موسیٰ کلیم اللہ اوس وتہِ پکان اکہِ ویران علاقہٕ مٔنٛزۍ، اتہِ پیٚیَس نارس پٮ۪ٹھ نظر۔ عیالس دوٚپُن، "ٹھٔہرِو، ویٹ کٔرِو، انتظار کٔرِو، بہٕ یِمو یورٕ، بہٕ وٕچھٕ مےٚ ما میلہِ کینٛہہ۔" اتہِ گٔے نزدیٖک، اتہِ آیہِ کُلہِ منٛز آواز۔ قرآن پاک فرماوان، "من الشجرة"، کُلہِ منٛز آیہِ آواز، "اے موسیٰ، بہٕ چھُسے چون تہِ رب، عالمیٖنن ہُنٛد تہِ رب۔" علماء کرام فرماوان، کُلہِ منٛز دِژ ربن آواز، کُلۍ دِژ نہٕ یہِ آواز، کٔمۍ دِژ آواز؟ کمہِ ذٔریعہٕ؟ شاباش، شاباش، کمہِ ذٔریعہٕ؟ کُلہِ ذٔریعہٕ دِژ خداین آواز۔ علماء کرام فرماوان، دپان، اگر موسیٰ کلیم اللہ سۭتۍ رب العالمین ہیٚکہِ کُلہِ ذٔریعہٕ کتھٕ کٔرِتھ، یہ قرآن ہے، درخت کے ذریعے سے بات کر سکتا ہے، تو کیا اپنے محبوب ولی کے ذریعے سے بندوں کو فیض نہیں پہنچا سکتا ہے؟ ہاں؟ مگر کُس بندٕ؟ فَكُنْتُ بَصَرَهُ الَّذِي يُبْصِرُ بِهِ، بہٕ چھُس أمۍ سٕنٛز چشمہٕ بنان، یِمو چشمو سۭتۍ یہِ۔ سانہِ چشمہٕ کٔمۍ سٕنٛدۍ؟ یِم چھِ بنایہِ خۄداینی۔ ہاں؟ مگر ہُہٕنٛزن چشمن کیٛاہ ووٚنُن؟ بہٕ چھُس أمۍ سٕنٛز أچھ بنان۔ گوٚو نا أتھی فرق پانے۔ وۄنۍ ما روز عام تہٕ خاص برابر کینٛہہ۔ عامن دوٚپُن، یِم گٔے تُہٕنٛز أچھ، مگر ییٚمِس دوٚپُن، یِمو سۭتۍ چھُس بہٕ وٕچھان پانے۔ یِہوٚے چھِ سۄ نظر یَتھ اقبالن دوٚپ، بدل جاتی ہے تقدیر۔ یِہوٚے چھِ پتہٕ تقدیٖر بدلاوان، یِہوٚے چھِ پتہٕ حال بدلاوان۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ رب دپان، بہٕ چھُس أمۍ سٕنٛدۍ اَتھٕ بنان، یِمو سۭتۍ یہِ کران، وغیرہ وغیرہ سورُے۔ پتہٕ دپان لاسٹس، وما سألنی لأعطینہ، امہِ پتہٕ یہِ کینٛژھا مےٚ یہِ منٛگان چھُ، میں دے دیتا ہوں۔ وۄنۍ چھُنہٕ أمۍ سُنٛد منٛگُن گژھان بیکار کینٛہہ۔ یہ جو بھی مانگے، وما سألنی، مائے مطلق، وما سألنی، جو بھی مجھے مانگ لے، اگر نہٕ تقدیٖرن لیکھِتھ تہِ چھُ آسان کینٛہہ، اگر نہٕ تقدیٖرن لیکھِتھ تہِ چھُ آسان کینٛہہ، لیکن جب ولی بولتا ہے، مولا دے دے، بولو، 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 سبحان اللہ ایک مرتبہ۔ جب یہ میرا محبوب بولتا ہے، مولا دے دے، مجھے دینا نہیں، لیکن جب میرا ولی بولتا ہے، اس کی زبانی میری ہی زبانی ہوتی ہے، لہذا جب بولتا ہے، دے دے مولا بیٹا، دیتا ہوں، دے دے مولا شفا، دیتا ہوں۔ بولو سبحان اللہ۔ ہاں؟ پھر جب یہ مردے سے بھی کہتا اٹھ جا، تو وہ مردہ بھی اٹھ جاتا ہے۔ نگاہِ مردِ مومن سے۔ اورنگزیبن دوٚپُس، بہٕ چھُسے نیٚبرٕ کنہِ پرٛاران۔ گاش دار بٔنِتھ درٛاکھ تہٕ ویل اینڈ گُڈ، اگر نہٕ تیری گردن اڑا دوں گا۔ کوٚر گوٚو مایکہِ وول، کر گوٚبرا سیٚزر ہیو۔ بوزان چھِو مےٚ کُن چھِو سٲری؟ ہاں؟ أمۍ ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، میانہِ پیٖرٕ، زُوٕچ لٔج وۄنۍ فِکر۔ کرٛٮ۪کہٕ دِژن، یقیٖن بڑیو۔ ہوش و حواس آے برقرار۔ توجہ گوٚو پیٖرس کُن، خواجہ صٲبس کُن۔ بلایا تو آنکھوں میں بینائی آ گئی۔ گاش دار بٔنِتھ درٛاو کرٛٮ۪کہٕ دِوان نٮ۪بر نٮ۪بر۔ دوٚپُن، اورنگزیب، اورنگزیب۔ پاین پٮ۪ٹھ پیوٚو۔ دوٚپُن، حضرت، مے ووت واریاہ کال منٛگان، از تام نے مےٚ میلیووُے، مگر ژےٚ دِژٕتھ مےٚ دھمکیا۔ یہِ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، ژٕ اوسُکھ تنہٕ منٛگان، مگر یقیٖن بغٲر۔ فارملٹی اپورٕ کران۔ وۄنۍ ییٚلہِ ژےٚ باسیووُے شوٹھس چھُ مرُن، وۄنۍ بڑیووُے ژےٚ پوٗرٕ یقیٖن، وۄنۍ آوُے ہوش و حواس ژےٚ برقرار، وۄنۍ آیے سارے عناصر حٲضِر، وۄنۍ باسیووُے کہِ بہٕ چھُس کٔمِس تام ونان۔ یہِ کُنہِ چھِو حظ ہُشارٕے؟ وۄنۍ باسیووُے بہٕ چھُس کٔمِس تام۔ تنہٕ اوسُکھ دِوان کرٛٮ۪کا پیٹھی، دِل کتہِ تام، روح کتہِ تام، فِکر کتہِ تام، سونٛچ کتہِ تام۔ ییٚتہِ اوسُے ماز موڑا یہِ کھڑا۔ وۄنۍ آیی ژےٚ سٲرٕے ہوش و حواس حٲضِر۔ وۄنۍ باسیووُے ژےٚ مےٚ چھُ کُس تام بٕتھِ بوزان۔ وۄنۍ باسیووُے کُس تام چھُ مےٚ آلو بوزان۔ وۄنۍ باسیووُے ولی خدایس چھُس بہٕ آلو کران۔ اب جب یقین بڑھ گیا، یقین سے پکارا تو ولی کے دربار سے فیض مل ہی گیا ہے۔ لہذا میانیو عزیزو، میانیو بزرگو، اولیاء کرامن سۭتۍ وابستگی ہُنٛد بُنیٲدی مقصدٕے چھُ یِہوٚے، سٲنۍ ایمان گژھِ روزُن سلامت، سون ایقان گژھِ روزُن سلامت۔ بہٕ یِمہٕ تتھ کتھِ کُن واپس، مےٚ یۄس شروٗعات کریایہِ، رب العالمیٖنن کیٛاہ ووٚن وۄنۍ قرآنِ پاک کِس گۄڈٕنِکِس سوٗرس منٛز؟ گۄڈٕ کرنووُن تعارُف پنُن، الحمدللہ، الرحمن۔ مالک چھُے کُس؟ ییٚلہِ وۄنۍ تعارُف گوٚوُے، ییٚلہِ وۄنۍ فِکرِ توٚرُے خۄدا کیٛاہ گوٚو، اَمہِ پتہٕ چھُے وۄنۍ رۄب دَپان، منٛگ وۄنۍ، إياك نعبد وإياك نستعين۔ فوراً آیہِ أسۍ غایبہٕ پٮ۪ٹھ حٲضرس کُن۔ اوٚتانۍ ٲسۍ تعریٖف غایبان، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين۔ یِم چھِ غایبان تعریٖف۔ علماء چھِ بِہِتھ، یِم سمجھن اصل پٲٹھۍ، آپ کو میں کوشش کر رہا ہوں سمجھانے کی۔ اوٚتانۍ چھِ غایبان تعریٖف، تمام تعریٖف عالمیٖن ہٕنٛدِس رۄبس، تمام تعریٖف خۄدایس، یُس رب العالمین چھُ، الرحمن الرحیم، جو رحمان و رحیم ہے، جو غایبان، مالک یوم الدین، جو مالک ہے قیامت کے دن کا، جو غایبان۔ مگر یُتھُے أسۍ غایبان تعریٖف مۄکلٲے کٔرِتھ، أسۍ آیہِ فوراً حٲضِر، إياك نعبد وإياك نستعين۔ اے خۄدایا، أسۍ چھِ ژےٚ ہوت مدد منٛگان۔ تۄہہِ چھِو حظ مےٚ کُن سٲری ہُشارٕے؟ ہاں؟ گۄڈٕ ییٚلہِ غایبان تعریٖفن منٛز ژٕ گوکھ، ژےٚ تٔرٕے عظمتِ خۄدٲیی وۄنۍ فِکرِ۔ وۄنۍ آکھ ژٕ فوراً، إياك نعبد۔ رۄبا، بس ژٕے ہوت چھُکھ عبادتس لایق۔ ژٕے ہوت چھُکھ عبادتس لایق۔ مےٚ گژھِ معٲفی دِنۍ، سورہ فاتحہ چھُنہٕ پرُن فاتحہ خٲطرے ہوت کینٛہہ۔ معٲفی گژھم دِنۍ، سورہ شفا چھُنہٕ بٮ۪مارنٕے ہوت پرُن کینٛہہ۔ یہ کوئی درس بھی دے رہا، کوئی دعوت بھی دے رہا ہے۔ الحمد شریف پرن والیو، پھۄکھ دِوان والیو، کوئی گناہ نہیں۔ یہِ چھُ قرآن مجیدٕچ عظمتٕے یِہوٚے۔ بیماروں پہ پڑھو تو شفا ملے، اموات کے لیے پڑھو تو ثواب ملے، یہ تو اس کی عظمت ہے۔ مگر یہ قرآن صرف بیماروں کے لیے نہیں، یہ قرآن صرف میتین کے لیے ثواب کے لیے نہیں۔ هدى للمتقين، هدى للناس۔ یہ قرآن تو اصل اللہ نے ہدایت کے لیے بھیجا ہے۔ مگر المیہ چھُ یہِ، افسوس چھُ یہِ، میانیو عزیزو بزرگو، بٮ۪مار تہِ چھِ اَمہِ نِش شفا حٲصِل کران، اموات تہِ چھِ ثواب حٲصِل کران، لیکن یِہنٛدِ ہدایتہِ خٲطرٕ آیا، وہ ہدایت نہیں لے رہے۔ قرآن پڑھ پڑھ کے بھی ہدایت نہیں مل رہا ہے، بلکہ پڑھنے کے لیے فرصت ہی نہیں ہے۔ اوے ونیاو اقبالن، وہ زمانے میں معزز تھے مسلمان ہو کر۔ أسۍ حظ چھِ سٲری بارو دِوان، اَسہِ سۭتۍ کیٛاہ گوٚو، اَسہِ سۭتۍ کیٛاہ گوٚو، مگر کانٛہہ نہ چھُنہٕ یِم بارو دِوان، أسۍ کیٛاہ چھِ کران۔ یَتھ پٮ۪ٹھ چھِ سٲری وَدان، اَسہِ کیٛاہ گوٚو، مگر یَتھ چھُنہٕ وَدان کٕہٕنۍ، أسۍ کیٛاہ چھِ کران۔ وہ زمانے میں معزز تھے مسلمان ہو کر، مسلمان ہو کر، مسلمان ہو کر۔ آج کے مسلمان کے نام سے اسلام شرم کے مارے سر جھک رہا ہے اسلام۔ ہاں؟ ہمارے کرتوت ایسے ہوتے جا رہے ہیں، اسلام کا سر جھک رہا ہے، اسلام کا سر۔ دَپان ییٚلہِ گولڈن ٹیمپل ییٚلہِ یوٚت گژھن پنجابس منٛز لُکھ، تِم یِم اندر اژن، سیر تفریح خٲطرٕ چھِ گژھان لُکھ، وہاں مسلمانوں کو جانا نہیں چاہیے، لیکن دیکھنے کے لیے جا سکتے ہیں۔ دَپان ییٚلہِ اندر اژن، اَتہِ چھِ بوٗٹھ ہن تھاوان نیٚبرٕ کنہِ، چپنہِ ہن تھاوان نیٚبرٕ کنہِ، ٹینشن چھُنہٕ آسان أمِس کینٛہہ، بوٗٹھ تہٕ چپنۍ ما راوِ مےٚ۔ بہٕ چھُس نہٕ پانہٕ گوٚمُت کینٛہہ، بوٗزمُت چھُم جان جان نفرن نِش۔ مگر بہٕ چھُس دَپان، خدایا، ہوا کیا؟ گُردُوارس منٛز اَژِ اِنسان، اندر اَژِ، بوٗٹھ تہٕ چپٕنۍ تھاوِ قۭمتی نیٚبرٕ کنہِ، أنٛدرٕ کنہِ روزِ مطمئن، مےٚ نہ سا نہ راوِ بوٗٹھ، مےٚ نہ راوِ چپٕنۍ۔ مگر حال تو اللہ کے گھروں کا یہ ہے، نٮ۪مٲزۍ چھُ نٮ۪مازِ یِوان، یہِ چھُ یورٕ نٮ۪صٕف آسان بوٗٹس سۭتۍ، نٮ۪صفٕے چھُ آسان یہِ مسجد نٮ۪مازِ۔ اب دیکھیے ہوا کیا ہمیں، ہم کہاں ہیں، ہم کہاں ہیں؟ ہمیں رونا چاہیے، ہم کیا ہے، ہمیں کیا ہونا چاہیے تھا، ہمارے نبی نے ہمیں کیا دکھایا تھا، سکھایا تھا، لیکن ہوا کیا ہمیں؟ سماج بگڑتا جا رہا ہے، معاشرہ بگڑتا جا رہا ہے، نمازی نہیں، تقوی والے نہیں، پرہیزگار نہیں، دیندار نہیں، اصلاح نہیں، تربیت نہیں، بدکاری پھیلتی جا رہی ہے۔ أسۍ دَپان، اَسہِ کیٛاہ گوٚو؟ مگر اقبال دَپان، سن لے، مُسلمانن چھُ کامیٲبی ہُنٛد وعدٕ، مومنن چھُ کامیٲبی ہُنٛد وعدٕ، مومنن چھُ بُلندی ہُنٛد وعدٕ، لیکن کب؟ وہ زمانے میں معزز تھے۔ وہاں بچہ بھی نمازی ہوتا تھا، بیٹی بھی نمازی ہوتی تھی۔ وہاں ہر گھر کا مالک بھی نمازی ہوتا تھا، عورت بھی نمازی ہوتی تھی۔ وہ زمانے میں معزز تھے، مگر کب تھے؟ جب فجر سے پہلے گھر کے سارے افراد مصلے بچھایا کرتے تھے۔ بولو سبحان اللہ۔ وہ زمانے میں معزز تھے، ضرور تھے، لیکن جب وہ زمانہ تھا، زمانہ وہ تھا جب مائیں قرآن پڑھ پڑھ کے بچوں کو دودھ پلایا کرتی تھی۔ وہ زمانہ معزز تھا۔ کیا کہتے ہو ہمیں کیا ہوا ہے؟ زمانہ وہ تھا لوگو، جب مائیں درود پڑھ پڑھ کے کھانا تیار کیا کرتی تھی، اور جب وہ غذا اندر جاتا تھا تو غذا نہیں بلکہ نور اندر چلا جاتا تھا۔ ہاں؟ وہ زمانے میں معزز تھے، مسلمان ہو کر ہم خوار ہوئے ہیں۔ ہائے ہائے خدایا، ہم خوار ہوئے ہیں۔ تارکِ قرآن ہو کر۔ اسہِ تھوٚو وۄنۍ قرآن ژوٗرمہِ خٲطرٕ، معٲفی گژھٮ۪م دِنۍ، بے ادبی معاف۔ بہٕ چھُس فاتحُک قٲیِل، ژوٗرمیُک قٲیِل، عٲمِل۔ لیکن واے افسوس، میانیو سُنی مسلمان بایو تھوٚو وۄنۍ قرآن ژوٗرمہِ خٲطرٕ، 15مہِ خٲطرٕ، پچھوارِ خٲطرٕ تہٕ 40مہِ خٲطرٕ، وہروارِ خٲطرٕ قرآن۔ لیکن صبح فجر میں سے پہلے کوئی اٹھ کے قرآن کی تلاوت کرتا، آنکھوں سے دو آنسو کے قطرے گرتے، تقدیر بدل جاتی۔ پڑھنے والا کوئی نہیں، تلاوت کے لیے کوئی گھر میں راعی نہیں۔ بچن چھِ اعلیٰ تعلیٖم دِنہٕ خٲطرٕ سٲری تیار، بچن چھِ بجن بجن کُرسین دودن پٮ۪ٹھ کھالنہٕ خٲطرٕ تیار۔ بچہِ چھِ زمانٕکۍ معاشرٕکۍ بدترین انسان بنان، عہدن پٮ۪ٹھ بِہِتھ رُشوت خور بنان، قٲتِل بنان، جٲبِر بنان، رُشوت خور بنان، سماجٕکۍ ناسوٗر بنان، پٔرمٕتۍ لیکھمٕتۍ لوٗکھ حض۔ مےٚ دوٚپ، مولا راز کیا ہے؟ کہتے ہیں، قرآن کا لباس ہی نہیں پہنتے۔ آز چھُ تِمن لُکو ظٲہرا، یہِ چھِ مولوین ذمہٕ دٲری، اَسہِ کیٛاہ کرُن اَتھ؟ ہاں؟ میں نے کہا، علم پڑھنا مولویوں کا کام نہیں ہے۔ علم اس لیے نہیں کہ ممبر پر چڑھ کے تقریر کرو، علم اس لیے کہ تمہاری دنیا بھی بہتر بنے، آخرت بھی بہتر بنے۔ علم اس لیے ہے۔ ژےٚ چھُ دوٚپمُت، یہِ گوٚو مدرس والٮ۪ن، یہِ گوٚو مولوی صٲبن، یِم ٹوٗپۍ تھٲیِن، دستار تھٲیِن کران، یہِ گوٚو علم، یِم نہیں، علم پڑھاؤ، اپنے بچوں کو عالم بناؤ۔ میں یہ نہیں کہتا ہر کسی کا بچہ مفتی بن کے دارالافتاء میں بیٹھ کے فتویٰ دے۔ میں یہ کہتا ہوں، ہمارا بچہ عاشق رسول عالم بن کے ڈی سی جب بنے گا تو قوم کے لیے کوئی محب اور قوم کا ہمدرد بن سکتا ہے۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت۔ ہم نبی کے، ہم نبی کے، ہم حضور۔ نعرۂ رسالت۔ حضور نبی کریم صلی اللہ علیہ وسلم چھُ بِہِتھ، دِگر نماز گٔے ادا، ترمذی شریف حدیث مبارک۔ صحابہ صٲبس أکِس دوٚپُن، "ہے او صحابی، ژےٚ چھُے آز شام برونٛٹھٕے مرُن؟ ژےٚ چھُے آز؟" کٔمِس ووٚنُن؟ اللہ۔ اگر اَسہِ وۄنۍ کانٛہہ شام تام چھُے مرُن، أسۍ کرو تیٲری، أسۍ کتہِ بچو؟ أسۍ کرو تیٲری، أسۍ کتہِ بچو؟ أسۍ کرو تیٲری، مالس کیٛاہ کرو، عیالس کیٛاہ کرو؟ دوٚپُن، میانہِ نبی ووٚنمَے آز، مرُن چھُ پرٛٮ۪تھ کٲنٛسہِ۔ مگر بہٕ کوٗتاہ خۄش قسمت چھُس، مرنہٕ برونٛٹھٕے ووٚنُتھ ژےٚ، ژےٚ چھُے مرُن۔ لُکھ حض منٛگان دُعا، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات۔ لُکھ حض منٛگان دُعا، ہنٛگ تہٕ منٛگ، ہنٛگ تہٕ منٛگ مرنہٕ۔ متاں کم مرُن تہِ چھُ سارنٕے، مگر یہِ چھُ مےٚ چون انعام کہِ مرنہٕ برونٛٹھٕے دِژتھم مرنٕچ خبر، مجھے تیاری کا موقع مل جائے گا، مجھے موت کی تیاری کا موقع ملے گا۔ مگر میانہِ نبی، بہٕ وَنَے ژےٚ پان، چانہِ کھۄتہٕ کُس چھُ مےٚ ہمدرد؟ وۄنۍ وَنکھ نا مےٚ، وۄنۍ تہِ چھُ مےٚ أزۍ شام تام مرُن، مگر مےٚ دِکھ نا وۄنۍ عنایت، کرکھ نا نبی صلی اللہ علیہ وسلم۔ وۄنۍ وَن تہٕ مےٚ ژٕے، ٲخری کٲم کیٛاہ کرٕ وۄنۍ؟ سارنٕے ٲخری کٲم کیٛاہ کرٕ وۄنۍ بہٕ؟ حضور نبی کریم صلی اللہ علیہ وسلم دَپٮ۪س، گژھ سجدٕ کر، سجدس منٛز مرکھ۔ گژھ مسجد منٛز بیٚہہ، مسجد منٛز مرکھ۔ قرآنٕچ تلاوت لاگ کرٕنۍ، تلاوت کران کران مرکھ۔ تسبیح پھِر، تسبیح پھِران پھِران مرکھ۔ نا نا، میٲنۍ نبی پاکو دِژ نہٕ یِمن چیٖزن امہِ ساتہٕ اہمیت کینٛہہ۔